نبی پاک صلی اللہ علیہ وسلمو فرمو، یہِ حدیث مبارک چھُ معجم اوسطس اندر۔ نبی پاک صلی اللہ علیہ وسلمو فرمو، حدیث پاکُک مفہوم، لوٗکو منٛز چھُ بدترین انسان سُہ، یُس انسان پننٮ۪ن گرٕ والٮ۪ن پٮ۪ٹھ تنگ آسہِ۔ نبی پاک صلی اللہ علیہ وسلمو کیٛاہ فرمو؟ فرمو، ساروی کھۄتہٕ بدترین انسان چھُ سُہ، یُس انسان پننٮ۪ن گرٕ والٮ۪ن پٮ۪ٹھ کیٛاہ آسہِ؟ تنگ آسہِ۔ سٲری ؤنِو، یُس پننٮ۪ن گرٕ والٮ۪ن پٮ۪ٹھ تنگ آسہِ۔ صحابہ کرامو کوٚر عرض، ٹاٹھ نبی کریم صلی اللہ علیہ وسلم، اسہِ ؤنۍتو، یہِ تنگ آسُن کیٛاہ گوٚو؟ یہِ کمہِ آیہِ آسہِ تنگ؟ یہِ کمہِ آیہِ آسہِ تنگی پننٮ۪ن گرٕ والٮ۪ن پٮ۪ٹھ؟ فرماو نبی پاک صلی اللہ علیہ وسلم جواب، فرمووُکھ، ییٚلہِ یہِ پنُن گرٕ آسہِ یِوان، ییٚلہِ یہِ پنُن، أمۍ سٕنٛز زنان آسہِ أمِس کھوژان، یعنی جو اس کی بیوی ہوگی، وہ اس سے ڈر جاتی ہوگی۔ جب یہ اپنے گھر واپس آ جاتا ہو اپنے کام سے، اس کے بچے اس کے خوف سے بھاگ جاتے ہوں۔ یعنی أمۍ سُنٛد روب آسہِ اَمہِ آیہِ گرِ، أمۍ سٕنٛز زنان تہِ آسہِ خوف زد گژھان، یہِ تہِ آسہِ، أمِس تہِ آسہِ تھر تھر وۄتھان، أمۍ سٕنٛدۍ بچہِ آسن، یِم تہِ آسن خوف سۭتۍ ژلان۔ کیٛاہ آسن کران؟ یِم آسن خوف سۭتۍ ژلان۔ اور اَمہِ پتہٕ فرمووُکھ، یُتھُے یہِ پننہِ گرِ واپس آسہِ نیران، صُبحن آسہِ بیٚیہِ نیران، یُتھُے یہِ پننہِ گرِ بیٚیہِ آسہِ کامہِ، چاہے کامہِ گٔژھتن یا بدل کُنہِ گٔژھتن، مۄختصر کہِ ییٚلہِ یہِ پننہِ گرِ بیٚیہِ نٮ۪بر آسہِ، فرمووُکھ، أمۍ سٕنٛدۍ گرٕ واجِنۍ آسہِ خوشی مناوان، أمۍ سٕنٛدۍ شُرۍ آسن خوشی مناوان، أمۍ سٕنٛدۍ گرِکۍ بٲژ آسن خوشی مناوان۔ کتھ چیٖزس پٮ۪ٹھ؟ یہِ درٛاو۔ گوٚو، اَمہِ آیہِ آسہِ پننٮ۪ن گرِکٮ۪ن پٮ۪ٹھ تنگی۔ گویا کہِ حضور صلی اللہ علیہ وسلم فرمو کیٛاہ أمِس؟ فرمو، یہِ چھُ ساروی کھۄتہٕ بدترین، ساروی کھۄتہٕ۔ بظاہر ہمیں لگتا ہے کہ جب ہم کسی پر رعب جماتے ہیں، جب ہم اپنے گھر جائیں تو چھوٹے چھوٹے بچے ہم سے دور بھاگ جائیں، تاکہ لوگوں کو لگے کہ ان کو اس آدمی کا رعب ہے۔ لوٗکن گژھِ یہِ سمجھُن کہِ شُرٮ۪ن چھُ أمۍ سُنٛد ہٲبتھ، شُرۍ چھِ ژلان۔ گرٕ والٮ۪ن گژھِ باسُن کہِ اورٕ آو سون خاندار، گرٕ واجِنۍ گژھِ کیٛاہ؟ کھوژٕنۍ، أمِس گوٚژھ خوف اَژُن۔ فرمووُکھ، یہِ انسان چھُ ساروی کھۄتہٕ بدترین انسان۔ بلکہ ہمیں اپنے اندر ایسے اوصافات پیدا کرنے چاہیے، ہمیں اپنے اندر ایسا کردار پیدا کرنا چاہیے جس کو دیکھ کر لوگ ہم سے دور نہ جائیں، بلکہ لوگ ہمارے پاس دوڑ کر آ جائیں۔ لُکھ گژھن نہٕ اَسہِ نِش دوٗر ژَلٕنۍ، سانہِ گَرِکۍ بٲژ گژھن نہٕ کھوژٕنۍ، بلکہِ لُکھ گژھن خۄش گژھٕنۍ کہِ یہِ آوا اَسہِ کُن کِنہٕ۔ لُکھ گژھن نہٕ اَسہِ نِش دوٗر ژَلٕنۍ کینٛہہ، بلکہِ اَسہِ أنٛدۍ أنٛدۍ گژھِ لُکَن ہُنٛد ہجوٗم لَگُن، کیٛازِ کہِ أمۍ سٕنٛدۍ کلام چھِ رٕتۍ، أمۍ سُنٛد کردار چھُ رُت، یۄس یہِ کَتھ چھُ کَران، تَتھ کَتھِ منٛز چھُ مَزٕ آسان، أہنٛزِ کَتھِ منٛز چھُ میچھر آسان۔ یہ ایسا کلام نہیں کرتا ہے جس کلام سے ہمارے دل مجروح ہو جاتے ہیں، بلکہ یہ ایسا کلام کرتا ہے جو سیدھے ہمارے دل پر اچھا اثر کر دیتا۔ تیُتھ گژھِ سون کردار۔ گویا کہِ یُس وۄنۍ یہِ روب تھایہِ کٲنٛسہِ ہُنٛد، أمِس مُتعلِق کیٛاہ وَنان؟ فرمووُکھ، ساروی کھۄتہٕ بدترین انسان۔ بلکہ اَسہِ پَزِ پننہِ گرِ، پننہِ خاندارنہِ سۭتۍ محبت کرُن۔ محبت بھرے انداز میں ہمیں اپنی بیوی سے کلام کرنا چاہیے، محبت بھرے انداز میں ہمیں اپنے بچوں سے کلام کرنا چاہیے، محبت بھرے انداز میں ہمیں اپنے والدین سے کلام کرنا چاہیے، محبت بھرے کردار سے ہمیں اپنے گھر والوں کے ساتھ پیش آنا چاہیے، محبت بھرے کردار سے ہمیں اپنے دوستوں کے ساتھ پیش آنا چاہیے، محبت بھرے کردار سے ہمیں اور دوسرے لوگوں سے پیش آنا چاہیے۔ یہِ انسان چھُ کامیاب، أمِس انسانس چھُ اللہ تعالیٰ رٲضۍ۔ مگر اگر أمۍ وۄنۍ بد کلٲمی کٔر، تیُتھ کلام کوٚر ییٚمہِ سۭتۍ أمِس لُکھ تہِ ناراض چھِ تہٕ خۄدا چھُس پتہٕ ٲسۍتھٕے۔ چوٗنٛکہِ یُس انسان پننہِ کلام سۭتۍ، پننہِ زبٲنۍ سۭتۍ کٲنٛسہِ تکلیف واتنایہِ، أمِس انسانس چھُ اللہ تبارک و تعالیٰ ناراض۔ لہذا اَسہِ پَزِ نہٕ لُکن پٮ۪ٹھ روب تھاوُن۔ ییٚلہِ ژٕ تیُتھ بَنَکھ، چون روب بیٚہہِ پَتہٕ لُکن پانَے۔ روب نہٕ کینٛہہ، لُکھ ژَلن، بلکہِ احترام کرن۔ ژےٚ تھی کرن نہٕ تِم بُرٕ کلام، ژےٚ تھی کرن نہٕ تِم بیہوٗدگی، مگر انسانس پَزِ گۄڈٕ تَمہِ آیُک معیار بناوُن۔